بوچھ سنا واٹن گور مے اوس نا بُڑِ بابہٕ کھور سُہ اوس ننگہٕ تالہِ سۭتۍ پھش ماران أڈجن اوس واٹھ یِوان آ میانہِ پروردِگار یہِ شفا اوس میٲنِس بُڑِ بابنٮ۪ن اتھن منٛز اچھا پَتہٕ تھونَس بہٕ نابہٕ کار ییٚتٮ۪تھ لٲگِتھ اَکہِ دۄہ دِژم أکِس پھش زنٛگہِ تٔمِس گوٚو سیٚتر تٔمۍ پھولو مےٚ اوٚن ناو سٲرسٕے کٔشیٖر علی بانگ سۭتۍ ہسا چھِ کٕمن أڈجن واٹھ یِوان گۄڈٕ چھِ مےٚ تران اکھ ہتھ فِکرِ 2014 تانۍ ٲس مےٚ آسان بیٖڈ ییٚتہِ مگر 2018 پٮ۪ٹھ چھِ تمام مٔریٖض دوران جے بی سی ہیٚڈ وُن اچھا برزُل یِم أڈجہِ سیٚزراونہِ تہٕ مےٚ اوٚن کار گوٚو بِہِتھ گۄڈٕ کوٚرنَس بہٕ یِم سڑکو تہِ پریشان یَنہٕ پٮ۪ٹھ یہِ تارکولا سڑکَن یِم گٔے یہِ پِچہِ لُکَن چھِ لگان دَبٕے اچھا برونٛہہ ٲسۍ تِم ییٖتیاہ ییٖتیاہ بٔڑۍ دۄب ٲسۍ آسان سڑکَن پَتہٕ اوس کورِ موہنیوٗ گوٚبرٕ موہنیوٗ پَکان تٔمِس ٲس پھسان کھور وور تٔمِس ٲس نٔر زنٛگ پھٕٹان سُہ اوس مےٚ نِش واتان اچھا وۄنۍ کَر تہٕ کَرٕ کیٛاہ گۄڈٕ چھِ تھاوُن تیٖل پَنٕنِس ڈیٚکَس مٔتھِتھ کیٛازِکہِ پَتہٕ چھِنہٕ پھش لَگان یِمَن مٔریٖزَن آیہِ کیٚنٛہہ تِکیٛازِ آز کیٛاہ تھوٚمَکھ ڈیٚکہٕ پِشُل کٔرِتھ لَڑکانہِ ژانَکھ آز یٔڈ منٛز گۄڈٕ چھِ یِمَن وعلیکُم اَسَلام اَدٕ ژٕ ہیٚو لونٛڈٕ یوٗت بیٚیہِ ہیٚکہِ نا بِہِتھ تۄہہِ خٲرٕے چھا بے پَتھر یِنہٕ تٔلۍ پَکناے اوکُن آ یہِ چھُنہٕ ییٚتہِ گوٚو نہٕ مَسلہٕ بے پَتھر ژٕ کَتھ چھُکھ کھۄژان گٔے کیٛاہ ژےٚ دٔلیٖل کیٛاہ چھے اچھا کیٛاہ پرٛابلِم گٔیے ژےٚ گۄڈٕ وَن ژٕ مےٚ بہٕ حظ اوسُس پَکان حظ کہانی مگر تٔمِس ٲس زیٖنۍ تیٖژاہ بٔڑ تٔمِس زَنہِ نَکھَس کیٚتھ سُہ زٔنۍ ژٔج ہُمِس دورے پَتہٕ بہٕ ژوٚلُس ییٚمہِ کوچہِ گٔمٕژ بٔڑ کہانی اہن حظ سُہ لٔڑکہٕ گوٚو غٲبٕے تہٕ تٔمۍ روٚٹنَس بٕے سُہ اوس مےٚ تَمے زیٖنہِ سۭتۍ اَتھ کُٹھِس یے گوٚو ظُلُم تٔمۍ کھول مےٚ اَتھ بَچھ اچھا وُزَن آسکھ ژٕ کٲنٛسہِ ہُنٛد مہراز تَمہِ ساتہٕ ژٕ کٔری ژےٚ تھپھ کٔری پانَس سۭتۍ خانٛدر بہٕ حظ کوٚرنَس تٔمۍ فارِ ذٔلیٖل ژےٚ وُٹو نا تٔمۍ کوٚٹھُے کوٚٹھُے ختم دٔپزِ بیٛاکھ ژٕ پھٕٹراوُن وۄنۍ کَتھ ٲسٕے ژےٚ دوٚیِم تہِ ضوٚرَتھ گۄڈٕ چھُو تۄہہِ لونٛڈن آسان اَتھ ڈاے آز چھِ کھوٚل یِم لٲگِتھ یہِ کھالن بہٕ تیٚلہِ کیٛاہ یور ییٖزے ژٕ دوٗچ لٲگِتھ آزے پَنجٲبۍ ٲسۍ پھیران أکِس پَنجٲبِس دِژے کھش دٲرِتھ دوٗچ لٲگزِ تٔمۍ سٕنٛز روز ژٕ یِتھٕے کٔنۍ گۄڈٕ چھُنا بہٕ ژےٚ کۄس ہِش أڈجہِ چھے پھُٹمُت کھوژ مہٕ کیٚنٛہہ اوے اوے مہٕ کر کیٚنٛہہ یہِ چھُ اوے اویَس پَنٛژاہ رۄپیہِ کھسان کابلہٕ مہ ترٛاوَے بہٕ یَلہٕ کابلہٕ یَتھ چلو حال تھاوُن یہِ أتی مےٚ باسان ژےٚ چھِ مےٚ باکھ اَصٕل آپشَن کیٛاہ بہٕ ژھٕنَے ژےٚ زنٛگٕے ژٔٹِتھ مےٚ باسان عقل گۄڈٕنیٚتھٕے زَنہِ موٗنی اگر ژےٚ پَتہٕ دورے ژٕ ٲسۍ تھانَس منٛز سُہ کیٛاہ چھے تھانَس منٛز تۄہہِ دَپو نہٕ تۄہہِ چھُ لَو کیس کیٚنٛہہ کَڑٕ کوٹھ نیٚبر یَتھ چھِ ترٛامَس 2 کِلوٗ لٲگِتھ ژےٚ کیٛاہ یی اَتھِ کَتھ یوٚکُن یَتھ ہے چھُس نہٕ بہٕ پوشٲنی نار یَتھ ژھٕنُن نار ییٚمہِ سۭتۍ زَنٛگہِ چھُ پانڈ باسیٚو ہے تَلا ژٕ وَلہٕ یَپٲرۍ وَلہ یَپٲرۍ وَلہ یَپٲرۍ ژٕ تہِ اورٕ مےٚ پھرٛس ژَٹَن وٲلۍ مےٚ باسان یَتھ کَرناوو رَز أتی لَمنَس بیٚیہِ 10-15 بَس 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 گوٚو ٹھیٖک تَلا گوٚبرٕ واش کَڑ ترٛاو یَلہٕ یہِ گٔے ٹھیٖک یہِ ژھٕنۍ دٲرِتھ آو مۄکلے ہا وٕنۍ چھی ژےٚ اَصلی عذاب پَرَے ژٕ مہٕ بَر غم کیٚنٛہہ یَتھ چھُ یَتھ چھُ پھکھ پیٚوان دیُن کۄٹھیُک رَٹھ سُہ أتی آ یِم چھِ مےٚ نَرکٔنۍ کٔرمٕتۍ 5 ؤرۍ یَن تَیار ژٕ کیٛاہ زانَکھ رَٹھ اَوا تُل سا درٛاو درٛاو وَتھ
گوٚوا ٹھیٖک؟ وۄنۍ چھُے ژےٚ اکھ کَسر پَرٕ. او نو، کھال شاہ کھال شاہ، تھا أڈجن چھِ لَما وَس ہیوٚر برابر. آ گٔے حظ فرق، بَنان حظ چھِ تھوڑا بہت. بیٚیہِ وُنہِ چھےٚ ژےٚ بیٛاکھ کَسر. بَلاے بہٕ حظ یِم تورے. ہے تورٕ کَتہِ یِکھ پَتہٕ؟ تورے فرق گٔیا؟ مۄکلاو اَتہِ مۄکلاو اَتہِ ہدی. کوٗتاہ چھُ دیُن؟ پَنٛژاہ رۄپیہِ نہ حظ. ہے پانٛژھ ہَتھ بَر بَرٕ زٕ کھٮ۪ن کھیٛانایے پانٛژھ ہَتھ جے بی سی لوٚگُے لَچھ کھنٛڈ تہٕ مےٚ چھُکھ دَپان پانٛژھ ہَتھ چھِ گۄبان. پوٚز حظ چھُ پوٚز حظ چھُ. دِوان پانٛژھ ہَتھ چھُنہٕ یوٚکُن. نیر کیٚنٛہہ چھُنہٕ پَرواے. وۄنۍ نیرَکھ نہ ژٕ کِنہٕ بیٚیہِ بیٚہناوَتھ. لور دِکھ نہ حظ یوٗرۍ. لورِ کیٛاہ چھُے کَرُن؟ اَمہِ سۭتۍ دِژٕ کٲنٛسہِ ہَمسایَس بیٚکِس کوٚت چھُس دَب یوٗرۍ سوٗزِن. مےٚ چھِ کٲم کَم پَہمَتھ حظ. باسان ڈٮ۪کَس مۄکلیٛا تیٖلٕے زٔریا کوٚٹِس تہِ. گۄڈٕ چھِ مےٚ تیٖل مٔتھۍ مٔتھۍ ڈٮ۪کہٕ تہِ ویٚٹھیٛامُت. ژٕ کیٛاہ اورے پٲنٛژسٕے پٲٹھۍ پونٛزا پَکناوان؟ ہے وَٹہٕ وَٹہٕ چھُو کَران. اَسلام علیکُم. وعلیکُم سَلام. یہِ کیٛاہ چھُ یہِ رنٛگہٕ دار بایلَر کوٗتاہ رنٛگہٕ دار بایلَر کوٗتاہ چھُ اوٚنمُت؟ صٲب ٹھیٖک چھُو حظ؟ آو اَصٕل پٲٹھۍ شُکُر الحمدُاللہ. کیٛاہ خٲرٕے اوسا؟ خٲر کَتہِ حظ. ژےٚ کیٛاہ پَرُس اوسُے ژےٚ آز چھُ اوٚنمُت یہِ ناکَس کیٚتھ؟ ژےٚ چھےٚ حظ پَتہ وَن بَرزُل جے وی سی ہیٚڈوُن سوٚوُر تَمام جایَن پھِرنووُم. ڈاکٹرن چھِنہٕ یِوان دۄدٕے اَتھِ حظ. اچھا ییٚمِس چھُ آز سُہ حالہِ بَد، نہ چھِ ہٮ۪کان پٔکِتھ، نہ چھِ ہٮ۪کان تھوٚد ؤتھِتھ، نہ چھِ ہٮ۪کان بِہِتھ. دٔلیٖل کیٛاہ چھِ؟ ہٮ۪کان تھوٚد ؤتھِتھ، نہ چھِ ہٮ۪کان بِہِتھ. ژٕ وَن مےٚ یہِ بیٚہہ تہِ تہٕ تھوٚد تہِ وَتھِ، دٔلیٖل کیٛاہ چھَس؟ نہ چھِ یہِ وَنان اَکھ نہ زٕ، نہ چھِ ڈاکٹر وَنان أمِس کیٛاہ دٔلیٖل چھِ. دَب چھُسا کُنہِ؟ بہٕ کَرٕ نا تۄہہِ دَبَس علاج، بہٕ کَتہِ کَرٕ پھُل اِنسانَس. ٹونٛگَن ہی چھِ أمِس کھٔتمٕتۍ. أمِس اوسُے ژےٚ گۄڈٕ ایٚکٕس رے اکھ اَنُن کٔرِتھ، یہِ اوس مَسجِد گٔلِس منٛز بَرُن. کیٛاہ ٲے ژےٚ چھا یہِ دود؟ گۄڈٕ چھِ أمِس پیٚمٕژ کَمرَس پَمبل اَکھ سَجیمٕژ. کَڑ أمِس واش برونٛہہ کُن، کَڑ واش برونٛہہ کُن. نہ لَمُس نہٕ زیادٕ کیٚنٛہہ. أمِس چھُ گۄڈٕ مےٚ وٕچھُن أمِس کَتھ جایہِ چھُ دود. چھا لوٗٹھٕے آسان دود ژھانٛڈُن؟ أمِس چھِ لَرکانٮ۪ن ترٛٮ۪ن بوٚس کٔرِتھ. بوٚس حظ؟ آ بِلکُل. مگر یہِ نہ حظ چھُنہٕ وَنٲنی مےٚ کِتھ کٔنۍ گوٚو یہِ بوٚس. یہِ چھُنا وَنان؟ بہٕ وَنناوَن یہِ پانَے أمِس کِتھ کٔنۍ گوٚو بوٚس. یہِ چھُ کَتہِ تانۍ اوسمُت نہ سکوٗلَس منٛز. اہن حظ. أمِس چھِ کٔمِس تانۍ کورِ کٔرمٕژ سیٖت سیٖت، تٔمِس چھِ ٲسمٕژ ترٛوٗژٕ سرٛنٛڈَل لٲگِتھ، سُہ چھِ تٔمۍ سرٛنٛڈلہِ سۭتۍ مَتیمٕژ. نہ یُس سُہ کھوٗر چھُ آسان کٔرمٕتۍ چھِنَس لَڑکانٮ۪ن ترٛٮ۪ن نہ اَتھوٲرۍ زَبردست. گوٚو یہِ چھِ کَتھ. أمِس چھُ نوسوٗر سَجیمُت یِمَن لَڑکانٮ۪ن ترٛٮ۪ن. اَفسوٗس. أمۍ ووٚنو نہ تۄہہِ وٕنیُک تانۍ کینٛہہ؟ حظ أمۍ نہ حظ چھُنہٕ وٕنیُک تانۍ ژےٚ کوٚڑمُت مےٚ کِتھ کٔنۍ. رَٹنو یِتھَے کٔنۍ وٕچھِ سَہلٕے. ہے وٕنہِ حظ لَگے بَلاے. ہے یہِ دِن حظ ٹھیٖک کٔرِتھ أمِس، کَر حظ علاجا. مےٚ باسان ژٕ کَر کٲم، أمِس تارو زٕ حِصہٕ أسۍ اَپٲرۍ یَپٲرۍ کَمرَس. دٔچھُن حِصہٕ ترٛاو ژٕ کاوَن، کھووُر حِصہٕ ترٛاو ژٕ گانٹَن. ہے نہ حظ. ہے یہِ حظ چھِ اولاد حظ چھِ اولاد چھِ رَٹَن وۄنۍ یِتھَے کٔنۍ. مار مار ژوٗنٛٹھ بۄن کُن أمِس، مار حظ برونٛہہ کُن. نہ أمِس چھُنہٕ زیادٕ لَمُن. ہے رَٹہٕ یوٚکُن. ہے کرٛٮ۪کہٕ ما دِ. رَٹَن یوٚکُن. ہے ما وادٕ ماواد ماواد رَٹُن یِتھَے کٔنۍ یِتھَے کٔنۍ رٔٹۍ. أمِس چھُ پرٛٮ۪س والُن بۄن تَنہٕ کھَسہِ تُہُنٛد پرٛٮ۪س ہیوٚر تُہُنٛد تھوٚد. کیٛاہ باش تَلا وٕچھو سَداو چھُے ژےٚ یِوان برونٛہہ کُنۍ تُل. یہِ گوٚو ٹھیٖک. یہِ گوٚو ٹھیٖک. تَلا وۄتھُد. یہِ گوٚو نوٚو نوٚو ٹُو. أمِس حظ لَرکانہِ ترٛٲو ژامژ باقٕیَن باقٕیَن منٛز. ہے باز مہ دَے زُو. ہدی مۄکلا، مےٚ چھُنہٕ زُو وَندُن، مےٚ مۄکلا ہدی. دانہِ وَٹان پَتہٕ دانہِ چھُس بہٕ وَٹان، سُہ دور مۄکلیٛا. سُہ اوس مےٚ بٕڈۍ بَب وَٹان، مےٚ تہِ ووٚٹ پَتہٕ دۄن ؤرۍ یَن بَس. نَقدٕے چھُکھ حظ رَٹان؟ نَقدٕے چھُی نَقٕد. کیٛاہ چھُکھ دِوان واپَس؟ یی حظ کیٚنٛہہ مےٚ کَر سا واپَس یی حظ. یَتھ چھِ وٕنہِ بیٚیہِ ہَتھ پَر. ژٕ کٔرۍ زِ کٲم، یہِ نیٖزِ بَرزُل، أمِس أنۍ زِ فوٹو سِٹیٹ اَکھ کٔرۍ زِ. فوٹو سِٹیٹ ایم آر آی یَتھ وَنان چھِ. ہے تیٖژ بٔڑ مِشیٖن یی نہ حظ چھُنہٕ. یہِ کَتہِ حظ واتہِ تیٖژاہ بَجہِ مِشیٖن منٛز؟ ییٚلہِ ژےٚ یہِ یوٗتاہ چھُے کھران، تیٚلہِ گوٚو یہِ مَسجِد گٔلِس منٛز بَرُن. یَتھ جایہِ یَپٲرۍ چھِ زِنۍ نار چھِنا کَڑان. اہن حظ. أمِس کَر ژٕ پانَے لَرکانٮ۪ن فوٹو سِٹیٹ وَتھ نِنہِ. یوٗتاہ چھُنہٕ ٹایم. وۄتھُد. گوٚو حظ توٗرۍ نِمُن. یہِ گوٚو توٗرۍ نیُن تیٚلہِ. وۄتھو وۄتھو. دہ ضوٚریا لَگنَے تَلہٕ جَک.
گۄڈٕ چھُنہٕ أمِس تہِ کارا کانٛہہ اوسمُت, کٔشیٖر منٛز چھُ أمسٕے یوت زامُت یہِ رنٛگہٕ پوٗت. گۄڈٕ چھُ مےٚ باسان أمِس چھُ یہِ بَٹہٕ مالہِ لوٚبمُت کٔمِس تانۍ, پنٛجٲبی چھُ پیوٚمُت یہِ رنٛگہٕ پوٗت تِم ٹوکرِ منٛز ؤسِتھ, أمۍ چھِ دِژمٕژ تھپھ. أمِس رنٛگہٕ پوٗت سٕنٛدۍ سۭتۍ گٔے مےٚ کٲرٕے حٔج, مےٚ ما چھُ پانہٕ گژھُن أزِم واٹَن گٔتِس نِش. بیٚیہِ چھِ لَرکانہِ آسہٕ أمِس. شام تہٕ روٗد مےٚ یہِ وِل پَتَے بِل ہٮ۪تھ. ہٮ۪لو, آ وَن سا, یہِ چھا پیوٚمُت بیٚیہِ ہیٚرِ ؤسِتھ؟ آز چھِ أمِس ترٛیٚیِمہِ لَٹہِ پیوٚوُ تۄہہِ ہیٚسِتھ. گۄڈٕ چھُو تۄہہِ مول موج اَسہِ باسان کِنہٕ دانٛد جور؟ تۄہہِ ووٚنوُ مےٚ اَکے ساتہٕ کہِ یہِ بَچہٕ گوٚو بالینٛگ, اگر یہِ فونَن کُن لَگہِ أمِس گژھِ بٮ۪ڈ ہَن تھاوٕنۍ, پَلنٛگ ہَن تھاوٕنۍ, یہِ گژھِ تٔتھۍ پٮ۪ٹھ دۄہَس تھاوُن فون کَرنہِ. یہِ چھُ ہُتھ تہِ آوارا یَتھ تہِ, خبر کُس ژَٹیو أمِس کَلہٕ ہٮ۪تھ اَلہٕ گٲبَر, تۄہہِ لَگیو نہٕ پَیی تَمہِ دۄہ. وَلہٕ وۄنۍ سوزُن یور, گۄڈٕ چھُنہٕ مےٚ تَگان تَران فِکرِ, تُہۍ چھُو نہٕ یِم آوار ہٮ۪کان کَنٹرول کٔرِتھ کیٚنٛہہ. اَدٕ سا بیٚہہ رۄبَس سوال, دِوا تۄہہِ نِم ییٚمِس تہِ. اَسلامُ علیکُم. وعلیکُم سلام. ٹھیٖک پٲٹھۍ چھُو حظ؟ یہِ کیٛاہ چھُے گَردِنہِ کوٚرمُت؟ ٹھیٖک پٲٹھۍ چھُے حظ, کیٛاہ چھُس ٹھیٖک پٲٹھۍ؟ اَصٕل پٲٹھۍ چھُو حظ؟ شُکُر شُکُر. یہِ کیٛاہ دٔلیٖلا کیٛاہ چھےٚ گٔمٕژ؟ دٔلیٖل کیٛاہ گٔے کیٛاہ؟ بہٕ حظ اوسُس کالہٕ فون کَران بِسترَس منٛز. اچھا. صُبحٲے تانۍ اوسمُت فون مےٚ کَنسٕے تَل, گَردَن تہِ ٲسمٕژ اَمے آیہِ. اچھا. واپسٕے وۄنۍ گَردَن پھِرنہِ. گۄڈٕ پیٚیہِ لَوٕ بٮ۪مٲرۍ, اگر ژےٚ پَتہٕ ٲسۍ زِ دِوان اورٕ یورٕ ٲسۍ زِ وَق ڈُلُن دِوان, ژٕ وَس آسہٕ برابر دارِ کِنۍ تٔمۍ سٕے نظرِ أتھۍ خیالَن منٛز, یوٚتانۍ گَردَن چھَنَے خۄدایَن کٔرمٕژ. صحیح, لونٛڈَس نِنۍ مَلکٕلۍ موت تہِ, تٔمِس تہِ وَنٛدَے ژٕ چھُکھ اَکے گَردَنہِ بِہِتھ. بہٕ حظ آوُس بُتھ چھَلنہِ, مےٚ چھُ وٕنۍ گَرِکٮ۪ن پَتہٕے. ژےٚ یِم آے مےٚ کٔرۍ کٕمہٕ گَردَن, یِمَن ؤنیُک تۄہہِ گَردَنَے آز برونٛہہ کُن گٔمژٕ. ہے وۄنۍ کَر حظ کہِ یَتھ گَردَن, مےٚ باسان ژےٚ چھِ مےٚ بَس اَصٕل آپشَن اَکھ. وَن سا, ژےٚ پھِرَے بہٕ یہِ گَردَن ہُمہِ سایڈٕ, دِمَے بہٕ ژےٚ اَتھ ییٚمہِ آیہِ وارٕ. اگر مانَکھ ژےٚ چھِ مےٚ بہٕ وارٕ, ژےٚ پھِرَے بہٕ گَردَن ہُکُن, أتی باسَکھ ژٕ یورٕ. ژٕ وٕچھکھ اگر لُکھ چھِ وٕچھان یورُک دُنیا, ژٕ وٕچھکھ ہورُک دُنیا. مےٚ ٲس باسان تی. ژٕ اگر لال چوک کُن کھسکھ نہ, ژےٚ ٲسی نٲیِل خاے کُن نظر. ہے وۄنۍ حظ وَنٛدے ژٕ, بہٕ کَرٕ حظ یَتھ کینٛہہ. ہے بہٕ حظ موٗدُس. رَٹوٕ یِتھَے کٔنۍ وٕچھے بہٕ, اگر نَنے کینٛہہ تہٕ نَنے نہٕ تہٕ تیٚلہِ مَرٕ ژےٚ یہِ گَردَن یِتھَے کٔنۍ. تَلا یوٚکُن رَٹہٕ یوٚکُن. تَلا گٔیہِ کینٛہہ فرق؟ ژےٚ چھےٚ یہِ واپَس پھیران, ژےٚ چھےٚ جِگرٕ میٛانہِ اَکٕے آپشَن. نَتہٕ ما پیٚیہِ ژےٚ گَردَنٕے ژَٹناوٕنۍ کُنہِ بینٛڈ سازَس پٮ۪ٹھ. ژٕ روزِ یِتھَے کٔنۍ, یہِ چھِ شیرٕنۍ مےٚ مُشکِل پَہمَتھ. یِتھَے کٔنۍ رٔٹۍ ژٕ یہِ. ہاں ہَو موٗدُک, کیٛاہ گٔے ژےٚ موٗدُک؟ یَتھ چھِ والٕنۍ گۄڈٕ تالٕرۍ گَردٕنۍ نہ بۄن کُن, یِتھَے کٔنۍ رٔٹۍ ژٕ گَردَن. یِتھَے کٔنۍ رٔٹۍ آز, یَتھ چھِ شَٹلِنٛگ کَرٕنۍ برابر, شَٹلِنٛگ گٔے کیٛاہ؟ آ کَتھ موٗدُکھ, یہِ چھُ شَٹلِنٛگ پٮ۪ٹھ وُٹھُن. بوٗدُس اَو موٗدُکھ. ہاے موج چٲنۍ دُشمَن مَرَکھ تے تہٕ پَتہٕ کیٛاہ, یۄس وۄنۍ بَچایے تٔمِس کَرٕ بہٕ ییٚتی کٲنٛسہِ گَگرَس سۭتۍ. رَٹھ یوٚکُن نٔر, یِتھَے کٔنۍ روزِ. ہاں وَتھُد وارٕ وارٕ, وَتھُد وَتھُد وارٕ وارٕ, وَتھُد وَتھُد. یہِ تھٲیزِ کٲم, یَتھ کٔرۍ ژٕ کٲم, گَرِ بیٚہزِ برٛنہٕ کُلِس سۭتۍ, رَز تھٲیزِ تٔتھۍ گٔنٛڈِتھ. ژےٚ چھُے کَہَن دۄہَن یِتھٲے کٔنۍ بِہُن, اَدٕ یی ژےٚ گَردَن واپَس. ہاں وَتھُد وَتھ وَتھ بِسمِللہ کٔرِتھ. وۄنۍ چھُ کُس بحران آو یَتھ کٔشیٖرِ, یہِ چھِ فونہٕ سۭتۍ کوٚرمُت تَباہ اَمہِ فونَن یُتھ لٔڑکہٕ. اَچھا مےٚ چھِ أمِس نارٕ موکلَس پَتہ ذٔریعہٕ, مےٚ چھُ فیٖس بَرُن کیٚنٛہہ. أمِس یہِ کوٚت گژھِ, أمِس تھٲو مےٚ سُہ گَنٛڈ کٔرِتھ مَلکٕلۍ موت تہِ مٔژراے نہٕ أمِس یہِ گَنٛڈ. گۄڈٕ أنِو مَلکٕلۍ موتَس یہِ میٛٲنۍ وَرٕ اَتھِ, أمِس کٕم وَرٕ تھٲے أمۍ گَردٕنۍ دِتھ. یہِ آسہِ صُبحٲے پَکان بیٚیہِ, بیٚیہِ ما آسنَس اورٕ پانٛژھ دَہ زِٹھۍ تھپھ کٔرِتھ کھکھرِ پَکناوان. میٛٲنۍ زنٛگ ژانٕے منٛز, اَتھ چھُ پھَہ ہیوٗ لَگان, کیٛاہ چھُس لَگان؟ آ یِم چھِ نَرکٲنۍ مےٚ کٔرمٕتۍ پانٛژہَن ؤرۍیَن تَیار. وۄنۍ چھُے ژےٚ اَکھ کَژٕر پَرٕ, سُہ حظ چھِ بیٚکِس چَکرَس. Ha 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 ha